دوٚپمو، بہٕ وَنہٕ حظ کانٛگرِ تہِ کیٚنٛہہ۔ اَدٕ، اَدٕ۔ وَنٛدٕ تہِ ووت، بہٕ چھِ اَنٕنۍ کانٛگرِ واریاہ۔ بہٕ چھُس زالُن صُبحٲے نار۔ یہِ گٔے اَتھ کٲم کَرٕنۍ۔ بہٕ چھِ کَرٕنۍ نار لوٚگ اَتھ تانٛبرِس۔ نار لوٚگ اَتھ ہیٖٹرَس تہِ۔ ہیٖٹرَس تہِ دِژٕم پایِپ۔ بہٕ گژھٕ گۄڈٕ بازر، بہٕ اَنَے کانٛگرِ زٕ ژور۔ آز چھُنہ صلاح، بہٕ اَنَے گۄڈٕ کانٛگرِ۔ آز اَنَے بہٕ وارٕ اَصٕل کانٛگرِ۔ کانٛگریا، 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 کانٛگریا۔ کانٛگریا۔ 200 کانٛگرِ، 200 کانٛگرِ، 200 کانٛگرِ۔ کانٛگریا۔ کانٛگریا۔ ہے، کانٛگرِ وول تہِ آو، بہٕ ہٮ۪مہٕ حظ أمِسٕے کانٛگرِ۔ آز چھُنہ صلاح، بہٕ ہٮ۪مہٕ أمِسٕے کانٛگرِ۔ کانٛگریا، کانٛہہ اَسٲمی آیہِ نہٕ آز دۄہَس۔ کانٛہہ کانٛگرِ۔ 200 کانٛگرِ، 200 کانٛگرِ، 200 کانٛگرِ۔ کانٛگریا۔ کانٛگریا، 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 کانٛگریا۔ السلام علیکم۔ کانٛگرِ، وعلیکم السلام۔ کانٛگرِ کۭتِس چھِ؟ کانٛگرِ چھِ 200، 200۔ تَلہٕ حظ پَتھر ترٛاو۔ یہِ چھِ زبردست کانٛگرِ۔ ٹھیکَس منٛز کوٗتاہ حظ گژھِ؟ ٹھیکَس منٛز گژھِ رۄپیَس 500۔ رۄپیَس 500؟ اَہَن حظ، آ۔ اَدٕ کیٛاہ ٹھیٖک حظ چھُ۔ ترٛٮ۪نوَے کانٛگرِ حظ۔ اَتھ چھِ ترٛےٚ فٲیدٕ۔ وَنہِ حظ کیٛاہ فٲیدٕ چھِ؟ کیٛاہ؟ گۄڈٕنیُک کَتھ چھِ یہِ، یہِ ہٮ۪کَکھ ژٕ یِتھ پٲٹھۍ ہیلمٹ تہِ لٲگِتھ۔ مگر مےٚ چھُ تھوڑا بوٚڑُے کَلہٕ تہٕ وۄنۍ یہِ لٔگہِ ہیلمٹ موٗجوٗب تہِ۔ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ حظ بہٕ ہاوَے۔ تَلہٕ حظ رُت حظ، یہِ چھِ لۄکٹُے پَہَن، یہِ لَگہِ ہیلمٹَس۔ آ، یہِ لَگہِ۔ لۄکٕٹۍ شُرۍ چھِ لاگان یہِ ہیلمٹ۔ ژےٚ گَرِ آمٕژ، یِمَن چھِ سوٗر لٲرتھٕے۔ نہ، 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 گَرِ نہٕ کینٛہہ۔ یہِ چھِ پاینہٕ آمژٕ، پاینہٕ آمژٕ۔ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ اَہَن حظ، آ، پاینہٕ کَلَس یی اَصٕل پٲٹھۍ لاگنہٕ۔ اچھا۔ بیٚیہِ چھِ یِوان یَتھ یوٗز کرنہٕ، یہِ چھِ یِوان۔ ہا، مہ حظ وَن وۄنۍ ژٕ زیادٕ وَن۔ نہ، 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 وَنَے، یہِ چھُ پٮ۪وان وَنُن۔ بیٚیہِ چھِ لاگان یَتھ، اگر کُنہِ جایہِ لَڑٲے گژھِ، کانٛگرِ برٛس ہٮ۪کَس کٔڑِتھ۔ اچھا، اچھا۔ یہِ جلدی، یوٚتام سُہ تھاپَر شیرِ، توٚتام شیرَس کانٛگرِ برٛس۔ ٹھیٖک۔ بیٚیہِ لَگی وٕشنیرَس، بیٚیہِ کیٛاہ لَگی؟ آ، بیٚیہِ ٹھیٖک، بہٕ حظ نیرٕ۔ نیر حظ، نیر حظ۔ رۄپیَس 500۔ وۄنۍ کیُتھ ایم پے کٔرِو حظ کِنہٕ؟ پَتہٕ 500 چھُ سون گَرٕ۔ ٹھیٖک حظ، گَرٕ کَتھ حظ چھُو؟ ہُہ چھُ ہُہ۔ ٹھیٖک حظ چھُ، ٹھیٖک حظ۔ أسۍ یِمو، بہٕ یِمو اوٗرۍ۔ آ، ٹھیٖک حظ چھُ۔ کر حظ یِمہٕ؟ بہٕ حظ یِمہٕ 2-3 بَجہِ۔ آ، ٹھیٖک حظ چھُ۔ ٹھیٖک حظ چھُ، نیٖرِو حظ۔ آز بَنے مےٚ زبردست کانٛگرِ سَستہٕ۔ أمِس وٲج مےٚ آز ترٛوٹ اَصٕل پٲٹھۍ۔ أمِس آز اَصٕل ترٛوٹ۔ أمِس گژھِ آز فِکرِ تَرُن۔ رۄپیَس 500 گٔژھ أمِس ترٛےٚ کانٛگرِ۔ کانٛگرِ تہِ مۄکلے آز دۄہَس۔ 500 زیٖنۍ وَلہٕ پَنٕنۍ دۄہ تہِ درٛاو، نَتہٕ آسہٕ نہٕ کانٛگرِ وۄتھٕے نہٕ۔ وۄنۍ ژیٖرۍ رَٹو مےٚ أمِس نِش حِساب، رۄپیَس 500۔ وٕچھا پَتہ دِیا کِنہٕ نہ یہِ زٔنۍ۔